ترٛیلیمژٕ کھٮ۪وان، اَکہِ لٹہِ ترٛیلیمژٕ کھٮ۪وان، عزادارو، اَکہِ لٹہِ ترٛیلیمژٕ کھٮ۪وان۔ حضرت اُمہِ کلثومہ بیان کران، دپان، مےٚ ہیوٚت یہِ نوٗن تھوٚد تُلُن، مےٚ ہیوٚت یہِ نوٗن تھوٚد تُلُن۔ دوٚپنس، کوٗرِ، یہِ نوٗن تھاو ییٚتی، یہِ نوٗن تھاو ییٚتی۔ دپان، أمۍ دیُت مےٚ پانے، اُمہِ کلثومہ ونان، بابن دیُت مےٚ پانے دستہِ مُبارکو سۭتۍ یہِ دۄدُک پیالہٕ۔ دوٚپنس، کوٗرِ، یہِ دۄد تُل اوٗرۍ، یہِ دۄد تُل اوٗرۍ۔ کیازِ امیر المومنین کیٛاہ ونان؟ دوٚپنس، کوٗرِ، یتھ کوفس منٛز چھِ تِم تہِ غریٖب، تِم تہِ یتیٖم، تِم تہِ مسافر، یِہنٛدِس دسترخوانس پٮ۪ٹھ وٕنکٮ۪ن اکھ نعمت تہِ آسہِ نہٕ، اکھ نعمت تہِ آسہِ نہٕ۔ آیا مولا کھیٚیا ترٛےٚ نعمژٕ؟ مولا کھیٚیا ترٛےٚ نعمژٕ؟ میون مسلمان بوے روزِ فاقے، میون غریٖب روزِ فاقے۔ مولا، لٔگیا سٲنۍ زندگی فدا، لٔگیا سٲنۍ زندگی فدا۔ یوٗتاہ اوسکھا خیال تھاوان یِمن یتیٖمن ہُنٛد، یوٗتاہ اوسکھا خیال تھاوان یِمن اسیٖرن ہُنٛد۔ عزادارو، اُمہِ کلثومہ بیان کران، دپان، میٲنِس بابس بے قرٲری، میون باب بے قرار۔ یہِ کیٛاہ کران؟ یہِ نیران نٮ۪بر، اتھ آسمانس کُن کران نظرا، اتہِ وٕچھُن تارُک اکھ، اتہِ وٕچھُن تارُک اکھ۔ یُتھُے تارکس کُن کٔرٕن نا نظر، کیٛاہ ونان پننِس پانس سۭتۍ؟ گۄڈٕنیتھ پران، قالوا انا للہ و انا الیہ راجعون۔ قالوا انا للہ و انا الیہ راجعون۔ دپان، خدایا، یِہوٚے چھُ سُہ راتھ۔ خدایا، یِہوٚے چھُ سُہ راتھ، ییٚمہِ رٲژ ہُنٛد وعدٕ اوس دیُتمُت مےٚ جناب محمد رسول اللہ، جناب پیغمبر خدایَن۔ عزادارو، عزادارو، اُمہِ کلثومہ بیان کران، اُمہِ کلثومہ بیان کران، دپان، کیٛاہ کوٚر میٲنۍ بابن؟ کیٛاہ کوٚر میٲنۍ بابن؟ دپان، میٲنۍ بابن کیٛاہ کوٚر؟ دپان، أمۍ اوٚن کمر بند، أمۍ اوٚن کمر بند۔ دپان، أمۍ گوٚنٛڈ یہِ ہلہِ، أمۍ گوٚنٛڈ یہِ ہلہِ۔ دپان، جناب اُمہِ کلثومہ ونان، شاید گوٚنٛڈُن موتُک کمر بند، شاید گوٚنٛڈُن موتُک کمر بند۔ عزادارو، اُمہِ کلثومہ بیان کران، یُتھُے میون باب ووت مسجد منٛز، یُتھُے میون باب ووت مسجد منٛز، عزادارو، عزادارو، کائناتس منٛز گٔے ترٛےٚ بانگہٕ، کائناتس منٛز گٔے ترٛےٚ بانگہٕ۔ یِمو ترٛیٚیو بانگو طلاطم تُل، یِمو ترٛیٚیو بانگو طوفان تُل۔ گۄڈٕنِچ بانگ، گۄڈٕنِچ بانگ، ییٚلہِ جناب رسول خدا گوٚو نا ییٚمہِ دُنیا، دپان بلال آو، بلال آو مدیٖنہٕ۔ یُتھُے یہِ مدیٖنہٕ آو، أمۍ کیٛاہ جناب زہران بوٗز، دوٚپُن بلال آو۔ أمۍ کیٛاہ ووٚن؟ دوٚپُکھ، ہے بلالس ؤنِو، ژٕ اوسُکھ نا میٲنِس بابہٕ سُنٛد مُؤذِن؟ ژٕ اوسُکھ نا میٲنِس بابہٕ وقتہٕ آذان پران؟ بلالس ؤنِو، دَپُس، آز پر بانگ، آز دِ آذان۔ دپان، یُتھُے بلال گوٚو نا آذان دِنہِ، عزادارو آذان دِنہِ، أمۍ کیٛاہ کوٚر؟ یُتھُے أمۍ کوٚر نا اللہ اکبر، اللہ اکبر، مدیٖنٕکۍ لُکھ آیہِ، مدیٖنٕکۍ لُکھ آیہِ۔ دَپَس، بلال ژھۄپہٕ کَرو، بلال ژھۄپہٕ کَرو۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یُتھُے ژےٚ اللہ اکبر کوٚرُتھ، حضرت زہرا ہسا گوٚو غش، حضرت زہرا پیٚیہِ بُتھِ کِنۍ پتھر، حضرت زہرا پیٚیہِ بُتھِ کِنۍ پتھر، حضرت زہرا ما کوٚر نہٕ برداشت۔ عزادارو، عزادارو، دوٚیِم آذان کۄس؟ دوٚیِم آذان کۄس؟ ییٚمہِ ساتہٕ 21مہِ ماہِ رمضان، ییٚمہِ ساتہٕ 21مہِ ماہِ رمضان علی ووت مسجد منٛز، امیر المومنین ووت مسجد منٛز، اتہِ اوس مؤذن، یہِ اوس آذان دِوان۔ دپان، امیر المومنین رُکو یہِ، امیر المومنین رُکو یہِ۔ دوٚپنس، ژٕ مہٕ دِ آذان کینٛہہ، آز دِمہٕ بہٕ پانے، آز دِمہٕ بہٕ پانے۔ دپان، ییٚلہِ امیر المومنین گوٚو نا اتھ گُلدستس منٛز آذان دِنہِ، ییٚلہِ أمۍ کوٚر نا اللہ اکبر، ییٚلہِ أمۍ کوٚر نا اللہ اکبر، عزادارو، کورِ مالہِ کیٛاہ گوٚو؟ دپان، جناب زینب کبریٰ گٔے بے قرار۔ أمۍ أنۍ اُمہِ کلثومہ بُلٲوِتھ۔ دوٚپنس، بیٚنہِ، بابن کیٛازِ دِژ آذان؟ بابن کیٛازِ پٔر بانگ؟ بابن کیٛازِ دِژ آذان؟ یہِ ہسا چھِ ییٚلہِ ٲخری آذان۔ وۄنۍ وٕچھو نہٕ بابہٕ، وۄنۍ پَژھو نہٕ بہٕ بابہٕ، وۄنۍ کرو نہٕ مُلاقات بابہٕ سُنٛد۔ عزادارو، ترٛیٚیِم آذان کۄس؟ ترٛیٚیِم آذان کۄس؟ جوانو، سٲنۍ زندگی ہا فدا أمِس۔ ترٛیٚیِم آذان ہیٚکوا بوٗزِتھ؟ ترٛیٚیِم آذان ہیٚکوا بوٗزِتھ؟ شبِ عاشورا، شبِ عاشورا، شبِ عاشورا۔ عزادارو، عزادارو۔ عزادارو، ترٛیٚیِم آذان کۄس؟ ییٚلہِ شبِ عاشورا ووت، ییٚلہِ شبِ عاشورا ووت، علی اکبرس ونان پنُن بابہٕ، دوٚپنس، علی، پۄپھٕ جنا چھے ونان، پۄپھٕ جنا چھے ونان، از پَر اذان، از پَر اذان۔ علی اکبرن کیٛاہ ووٚن؟ علی اکبرن کیٛاہ ووٚن؟ دوٚپنس، بابا، یہِ کٔمۍ ووٚن مےٚ اذان پَرُن؟ یہِ کٔمۍ ووٚن مےٚ اذان دیُن؟ دوٚپنس، یا ووٚنُے پۄپھٕ بیٚنہِ، یا ووٚنُے پۄپھٕ بیٚنہِ۔ مگر أتھۍ کیٛاہ وَنان علی اکبر؟ دوٚپنس، بابا، دِکھ نا میانہِ یتھ آوازِ طاقت، دِکھ نا میانہِ یتھ آوازِ طاقت۔ دوٚپنس، کوٗتاہ طاقت؟ دوٚپنس، خٲمس منٛز گژھِ بوزٕنۍ چٲنۍ بیٚنہِ، مدیٖنس منٛز گژھِ بوزٕنۍ میٲنۍ بیٚنہِ، مدیٖنس منٛز گژھِ بوزٕنۍ میٲنۍ بیٚنہِ۔ کۄسہٕ بیٚنہِ عزادارو، کۄسہٕ بیٚنہِ؟ یۄس اتھ کربلا کہِ وتہِ پٮ۪ٹھ ٲس بِہِتھ، بیمار فاطمہ، بیمار فاطمہ۔ یُتھُے علی اکبرن کوٚر عزادارو، علی اکبرن کوٚر اللہ اکبر، اللہ اکبر۔ أمۍ بیمار کورِ دیُت بستر پتھر ترٲوِتھ۔ یہِ درٛاے اتھ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ۔ اُمہِ سلمہ چھَس ونان، بیمار کوٗری، کوٚتٕے چھُے گژھُن؟ کوٚتٕے چھُے گژھُن؟ دوٚپنس، بٲے دِ، ژےٚ بوٗزُتھ نَے، مےٚ آیے بوے، مےٚ آیے بوے، مےٚ آیے بوے، مےٚ آیے بوے علی اکبر، مےٚ آیے بوے علی اکبر۔ دوٚپنس، کتہِ آے؟ دوٚپنس، مےٚ بوٗز نہٕ اذان، مےٚ بوٗز نہٕ اذان۔ عزادارو، عزادارو، یِہوٚے مولا، یِہوٚے مولا، یِہوٚے مولا۔ ییٚلہِ زخمی گوٚو، اتھ مسجد منٛز گٔے آواز، قد قتل امیر المومنین، قد قتل امیر المومنین، امیر المومنین گوٚو شہید، امیر المومنین گوٚو شہید۔ سٲری گٔے جمع، سٲری گٔے جمع، سٲری گٔے جمع۔ حسنین یُتھُے آے، حسنین یُتھُے آے، امام حسن مجتبیٰ زار زار ودان، امام حسین زار زار ودان، امیر المومنین ونان، دوٚپنس، حسن مہٕ وَد۔ دوٚپنس، ژےٚ چھے پَے، مےٚ برونٛہہ کنہِ چھُ ووٚڈُن رسولِ خدا، مےٚ برونٛہہ کنہِ چھِ جناب حمزہ، مےٚ برونٛہہ کنہِ چھِ پترٕ بیٚیہِ آمٕژ فاطمہ بنت اسد، بیٚیہِ چھےٚ چٲنۍ موج آمٕژ کفنس پارٕ پارٕ کٔرِتھ۔ دوٚپنس، گوٚبرٕ میانہِ ژٕ وَد۔ حسینس ووٚنُن، حسین میانہِ ژٕ مہٕ وَد، حسین میانہِ ژےٚ چھی واریاہ وَدُن، مگر ییٚتٮ۪تھ مہٕ وَد، ییٚتٮ۪تھ مہٕ وَد، ییٚتٮ۪تھ مہٕ وَد۔ عزادارو، مولا اوٚنُکھ نا گرٕ، یُتھُے گرٕ اوٚنُکھ، مولان مُژرایہِ ذاتہٕ منٛز چشمہٕ، ذاتہٕ منٛز مُژرایہِ چشمہٕ۔ اَتہِ کیٛاہ وٕچھُن؟ اَتہِ وٕچھُن پتہٕ پتہٕ وَدنٕچ آواز گژھان۔ یُتھُے نظرا کٔر نا مولان، اَتہِ کُس وٕچھُن وَدان؟ اَتہِ کُس وٕچھُن وَدان؟ اَتہِ وٕچھُن عباس وَدان، عباس وَدان، عباس وَدان۔ مولا پھیوٗر، مولا پھیوٗر۔ دوٚپُن، عباس، وَدان کیوں چھُکھ؟ وَدان کیوں چھُکھ؟ عباس، وَدان کیوں چھُکھ؟ مولان کیٛاہ ووٚن؟ امام حسن مجتبیٰ۔ دوٚپُس، میانہِ گوٚبرا، وَن یِمن مومنیٖنن پھیٖرِو واپس، وَن یِمن مومنیٖنن پھیٖرِو واپس۔ دوٚپُس، بابا، یِم حض چھِ چانہِ شوقہٕ آمٕتۍ، یِم حض چھِ چانہِ شوقہٕ آمٕتۍ۔ مگر مولا کیٛاہ وَنان؟ دوٚپُس، گوٚبرٕ میانہِ، مسجد ہٕنٛز صدا گوٚو نا، قد قتل امیر المومنین۔ یہِ آسہِ نا بوٗزمُت زینبن، یہِ آسہِ نا بوٗزمُت اُمہِ کلثومن، یہِ آسہِ نا بوٗزمُت جناب زینبن۔ ییٚمہِ ساتہٕ بہٕ گرٕ واتہٕ، اتہِ نیرِ نا جناب زینب کبریٰ۔ بہٕ کتہِ کرٕ برداشت؟ بہٕ کتہِ کرٕ برداشت؟ نامحرمن وٕچھِ حضرت زینب کبریٰ، أمِس پیٚیہِ نامحرمن کُن نظر۔ دپان یُتھُے گرٕ ووت نا، نالہٕ مت روزُن پنُن باب، نالہٕ مت روزُن پنُن باب۔ مولا کیٛاہ کران؟ یہِ دِوان نۄمن بازوَن بیٖٹھ، یہِ دِوان نۄمن بازوَن بیٖٹھ۔ مگر نظر یُتھُے کٔرٕن نا، زار زار ودان مولا۔ اَمہِ پتہٕ ووٚنُس جناب زینب کبریٰ، دوٚپُس، بابا، نۄمن بازوَن کیٛازِ چھُکھ میٖٹھ دِوان؟ دوٚپنس، زینبا، یِمن حض یِنَے ریسوانہٕ کرنہٕ، یِمن حض یِنَے زنجیٖرٕ کرنہٕ، یِمن حض یِنَے زورانہٕ کرنہٕ، یِمن حض یِنَے زنجیٖرٕ کرنہٕ، وۄڈنٔنی حض پھیرکھ اَتہِ واپس، وۄڈنٔنی پھیرکھ واپس۔ عزادارو، عزادارو، دوٚپنس، بابا، ژٕ یِکھ نا مےٚ مُشکِل کُشا بابا، مگر کمہِ ساتہٕ عزادارو؟ دوٚپنس، کوٗری بہٕ یِمَے، یُتھُے شامِ غریبا ووت نا، حمید بن مسلم کران بیان، حمید ونان، کیٛاہ ونان؟ دپان، مےٚ وُچھ اکھ بیٖبا اکھ، أمۍ وُچھ مےٚ ہوٚل گوٚنٛڈمُت۔ یہِ کیٛاہ کران؟ یہِ پھیران أکِس خٲمس أنٛدۍ أنٛدۍ، یہِ پھیران أکِس خٲمس أنٛدۍ أنٛدۍ۔ مےٚ دوٚپ، شاید چھُ أمِس بیٖبہِ اتھ منٛز دُنیہُک مال، اتھ منٛز دُنیہُک مال۔ یہِ بیٖبہِ ووٚن مےٚ، اے بیٖبۍ، ژٕ کیٛازِ چھَکھ نہٕ ژلان؟ ژٕ کیٛازِ چھَکھ نہٕ ژَلان؟ دوٚپُن، یہِ بیٖڑ ژاے یِمن نارکٮ۪ن یِمن شولن منٛز، اَتھ نارس منٛز ژایہِ۔ دوٚپُن، مےٚ کٔر نظرا، مےٚ دِژ نظرا، أمۍ بیٖڑِ کیٛاہ کوٚر اورٕ؟ أمۍ کوٚر اورٕ امام زین العابدین، أمۍ کوٚر امام زین العابدین، أمۍ کوٚر امام زین العابدین۔ یہِ تھوٚوُن اوٚتام تَتہِ سیٚکہِ پٮ۪ٹھ پتھر، دٔچھِنۍ کھووُر دِژٕن نظرا۔ ییٚلہِ نہٕ کٕہٕنۍ اوسُس، اَتھ واوس کوٚرُن آلو۔ دوٚپُس، واوا، مےٚ کوٚرُے مرگن طوٗفان، مےٚ نا روٗدُے نہٕ کٕہٕنۍ، مگر مےٚ چھُے بابن ووٚنمُت، بابن ہا تٔمِس، مگر مےٚ نا چھُے نہٕ کانٛہہ تٔمِس شیٚچھ سوزن وول۔ یپٲرۍ گژھٕ ہا نجف، میٲنِس بابس ونہٕ، دپس، زینب گٔیے لاچار، زینب گٔیے اسیٖر، زینبس آیہِ مُشکلات۔ الا لعنۃ اللہ علی القوم الظالمین۔